مےٚ کٔر اَتھ مارٕک یِتھ کٔنۍ یِتھ چھُ روزان یِتھ کٔنۍ لوٗز وۄنۍ اگر بہٕ اَتھ مارٕک کَرٕ یِتھ کٔنۍ یُس مےٚ تۄہہِ ہوٗمو یہِ مارٕک یہِ چھُ روزان فِٹِنٛگ پٮ۪ٹھ بیسٹ چھُ روزان یِہوٚے سِکیل لوٗزٕے اَمہِ پَتہٕ کیٛاہ چھُ اَسہِ کَرُن یَتھ اَمہِ پَتہٕ چھِ اَتھ اگر حِسابَن بوزو نا جِگرا پٮ۪نٛٹَس چھِ الگ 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 پویِنٛٹٕس تھاے پویِنٛٹ یی الگ میجَرمٮ۪نٛٹ ہِپ یی الگ باڈ یِیَس باٹَم یِیَس الگ میجَرمٮ۪نٛٹ یی نا بہٕ کیٛاہ چھَس یَتھ شاٹَس منٛز تۄہہِ ہاوان سیوٚدُے شیپَر یہِ سِکیپ ہیٚکہِ بَنیوا پٮ۪نٛٹ سَمٕجھ یِوان پَتہٕ چھِ اَتھ وَسٕنۍ أڑۍ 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 اِنچ نیرٕنۍ اٮ۪کٕسٹرٛاہٕنۍ اگر نہٕ نیروَس تہِ سۄ تہِ چھَنہٕ ٹٮ۪نشَن کِہیٖنۍ وۄنۍ اگر نیروَس تہٕ لوٗزٕے روزِ تَمہِ پَتہٕ ییٚلہِ تۄہہِ پَتہٕ یہِ سِٹیٖچِنٛگ چھُ کَرُن سُہ چھُ تۄہہِ سَتھ ہِش تھاوُن تَیار مِنا تَمے حِساب سِٹیٖچِنٛگ کٔرِتھ سَمٕجھ یِوان تُہۍ مےٚ گوٚو کَنفیوٗز یَتھ پٮ۪نٛٹَس منٛز کیٛازِ أسۍ چھِنا ہورٕ کَران بَدَل حِساب یہِ چھُ یِہو مےٚ وَن مَنتھٕ کورس موٗجوٗب کیٛازِ سِکیل یِتھَے کٔنۍ اٮ۪کٕسٹرٛا اگر یِمَن پیٖنٛتۍ پیٖنٛتۍ تھاوو نا تیٚلہِ نیرَن اَتھ پویِنٛٹَس پٮ۪ٹھ پویِنٛٹ پویِنٛٹَس پٮ۪ٹھ پویِنٛٹ اِسلیے ہو مےٚ یِمَن شاٹَس منٛز سِکیلٕے کَرٕنۍ شیپَر کَرٕنۍ اِستعمال سَمٕجھ یِوان بہٕ کَرٕ یَتھ کَٹِنٛگ آجا کَرو کَٹِنٛگ یِتھ پٲٹھۍ واریاہ چھِ کران کَٹِنٛگ یَتھ یہِ پویِنٛٹ ہاوو بہٕ تۄہہِ واریاہ چھِ کَٹِنٛگ کران سَپوز یۄس یہِ رٕکھ چھِ یہِ نہ مےٚ کہِ یِتھ کٔنۍ حجرَس منٛز واریاہ چھِ کران یِم یِتھ کٔنۍ اَتھ کَٹِنٛگ پَتہٕ ییٚمہِ وِزِ یِم گیر چھُ نہ لاگان جوڑُن سُہ چھُ یِوان برابر سُہ چھُ کران اَتھ پرابلِم اِسلیے چھِ نیُن اَسہِ سِٹریٹ یَتھ ٹھیٖک چھا سِٹریٹ پَتہٕ کیٛاہ چھُ نیرُن یِتھ کٔنۍ نیرو جِگر کَرو کَٹِنٛگ اَتھ یی پَتہٕ یِتھ کٔنۍ بولو جِگر وَ ژےٚ چھُے کیٛاہ تھاوان کوسچن نہ یہِ بولو کٔرٕو ٹایپ نیُن ہا جِگر اَسہِ کٔرٕو شاباش ویری گُڈ آ نیلو اَتھ سٲنۍ حِسابَس دو اِنچ رَکھنا تھا آپ نے کیوں بولا زیادٕ رَکھنہٕ کے لیے تاکہِ اَتھ بَنہِ باڈر باٹم بَنہِ بوٚڑ سٹِچ کرو گے نا اس پہ ایسے گۄڈنِکٮ۪ن سوٗٹن چھِ گژھان مُشکِل گۄڈنِکِس أکِس دۄن سوٗٹن گژھِ مُشکِل پَتہٕ گژھِ نہٕ کِہیٖنۍ ایسے کرو گے نا پھر یہاں سے جِگر میرے ایسے اِتنا رکھنا باڈر ہاں پَتہٕ چھِ اَتھ ترٛاونہِ زٕ ٹیب اَکھ تہٕ زٕ ہیمِنٛگ کَرنہٕ کِس ضوٚرَتھ نہ مگر سِٹِچِنٛگ گژھِ پٔرفیکٹ گژھٕنۍ سِٹریٹ أڑۍ چھِنہ سۄ سِٹِچِنٛگ ہج کَران سۄ گژھِ نہٕ گژھُن نہ بَنہِ کِنۍ چھَنہٕ ضوٚرَتھ ہیٚرِم سۄ چھَنہٕ سۄ کِہیٖنۍ یہِ سَمجھ مےٚ آو رہا نہ سب کو سَر مےٚ آو یہِ سَمجھ پٮ۪نٛٹ اس کو بولو اس کو ژےٚ آ سَمٕجھ لے لو اب اس کو آپ کو سٹِچِنٛگ کَرنہِ نا پٮ۪نٛٹ پرٛابلِم مےٚ ما بیٚیہِ رِپیٖٹ کَرُن تۄہہِ چھُو اَکہِ لَٹہِ تہِ کَرٕ بہٕ رِپیٖٹ دۄیہِ لَٹہِ تہِ ترٛیٚیہِ لَٹہِ تہِ ژورِ لَٹہِ تہِ پَتہٕ یِیو نہٕ تۄہہِ سَمٕجھ کِہیٖنۍ سُہ تھٲیِو تُہۍ دٮ۪ماغَس منٛز تَمہِ سۭتۍ چھُو تۄہہِ پانَس دھونٛکھ مےٚ چھُنہٕ دھونٛکھ ما چھُ مےٚ دھونٛکھ پَتہٕ چھُو أکِس بیٚکِس نِش گژھُن اَسہِ ہیٚچھنٲیتو اَسہِ ہیٚچھنٲیتو اِسلیے اوسو بہٕ تَوَے وَنان بار بار ژےٚ سۭتۍ بہٕ زیادٕ وَنان یہِ کَر اگر بیٚیہِ تہِ پیٚیہِ نا وَنُن مےٚ بہٕ وَنہٕ عٲش کٔرِتھ کیٛازِ کورس ہیوٚتُن یہِ کَمپٕلیٖٹ گژھُن سَمجھ آو یہِ زَن تُہۍ ؤنۍتو مےٚ اوٚتام اَکھ گٲنٛٹہٕ بوٗن چھِ
اکھ کن پرسس سم جے گرے نے زی ان پرسس سم چھ زی یم یش یہ یعنی کہ یتھ من سے دور بار چھ یہ language چھس گڈ برابر تراوی گونت گج گرے میں نے لینگویج نہ زگی چھس تانے ایکسٹرا کم کھوترا اچھا تم چھ گوڑے توے ترانے گونت اینے ترانے اگر تو لینگ تھے مزے تر زی تو تحت دی ہمنا ہا نے خوب یہ ہمتی پی ہمتی پی زبان سے بس تے کلپ کے دس نہ کام کرتے گتا نہ اچھا اچھا شاب دار از گوڑے زما اس تھانی میں اور کون اچھا ماتے پت لینگ تے پت یہ پھر تھا اور نہ بار کون اس شلوار اس تھاواں اے تی کپرا سے پیچھے تھا ہم پھر تو زی دی اس امیلا یا تا با چھو کہ نہ مون تو کیا تے مسنوں کورا کورا نہیں یہ ہوے مون تھا نہیں چھ کورا نہیں تو سبیا اگلے کی ہم تم سے زیادہ مجبوری